خۄدایا رحم او رحم۔ تو ژۄپٲرۍ حظ چھُ ماینس ڈگری منٛز۔ تو شیٖن حظ چھُ پیوٚمُت، واریاہ شیٖن حظ چھُ پیوٚمُت۔ نہ یورٕ نَے چھُ اکھ دُکاندار کُنہِ جایہِ یَلہٕ نوٚن۔ مےٚ باسان یِمن چھُ سہلاب کھوٚتمُت شیٖنہٕ سۭتۍ۔ نو کم شیٖن چھےٚ پیوٚمُت۔ تو چھو کانٛہہ تو، ہتو چھو کانٛہہ؟ نو یورٕ چھُ نظرے گژھان کانٛہہ، نہ چھُ اورٕ آلوٕے کران۔ مےٚ باسان وَلہٕ بہٕ دِمے برونٛٹھ پہمتھ نظر، آسہِ ما کانٛہہ برونٛٹھ کُن۔ حلوٕ، حلوٕ، گازرِ حلوٕ، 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 گازرِ حلوٕ۔ تو مولا، مےٚ ہاو باسان آز بناوو گازرِ حلوٕ، تِکیازِ یتھ حظ چھُ شیٖن تہِ پٮ۪وان نیٚبٕرۍ کِنۍ۔ اہنہٕ، شیٖنہٕ پھُٹے پیٚیہِ یورٕ۔ نہ، یہِ چھا سہل؟ یُہُس ناو لٲگیاوُن شیٖن ویٖن تہِ کِہیٖنۍ، نہ تو روٗد تامَتھ تہِ ناو لٲگیاوُن۔ وۄنۍ یو پیوٚو یہِ نوٚوُے قۄدرَتھا یہِ شیٖن۔ اَمے موٗجوٗب بَناوو آز گازرِ حلوٕ۔ تو مےٚ آو گوٚوُے سَخ شوق آز گازرِ حلوَس مولا۔ مےٚ باسان ووٚتھ نیر ژٕ، اَن ژٕ بازرٕ یِم گازرِ وازرِ ہاو۔ بیٚیہِ اَن یہِ اَصٕل پَہمَتھ مصال وصال۔ تو آز گوٚژھ گازرِ حلوٕ تیُتھ بَنُن۔ بادام تہٕ کاجوٗ أنۍزِ، بادام تہٕ کاجوٗ أنۍزِ ضروٗری مولا۔ یہِ نوٚو کاجوٗ بغٲر یِیَکھ، مےٚ ناو چھُ یِوان تیٚلہِ رَژھ مَزٕ اَتھ حلوَس۔ آز حظ چھُ حلوٕ کھیوٚن، حلوٕ، حلوٕ، دارِ کِنۍ ژوٚلوٕ مولو۔ تو گوٚبریا، گُلمرگہِ چھُکھ ژٕ وٕنکٮ۪ن بِہِتھ، یِتھِس نظارس منٛز چھُکھ ژٕ گُلمرگہِ وٕنکٮ۪ن بِہِتھ۔ اہن، ژٕ چھُکھ دپان أسۍ کھٮ۪مو ییٚتہِ تہِ حلوٕ۔ تو ژٕ کر کبابن ہٕنٛز، رِستن ہٕنٛز کر ژٕ کتھ، کیٛاہ چھُکھ حلوٕچ کران کتھ؟ افسوس، افسوس۔ تو گۄشتابن ہٕنٛز کتھ کر ژٕ، ژٕ کیٛاہ بِن منٛدچھایکھ أمِس مٲلۍ سُنٛد ناو؟ ناو منٛدچھایکھ ژٕ میون۔ بیٚیہِ کیٛاہ چھُکھ دِوان دارِ کِنۍ ژوٚلوٕ حلوٕ؟ یہِ کیٛاہ گوٚوُے؟ کتھ کُن ہوونی یہِ صُبحٲے صُبحٲے آز؟ تو نیرٕ چھلہٕ بُتھا وُتھا ہو، یتھ چھُ آز ہیوی ڈِنر کرُن، نیرٕ۔ نہ مول، کرو نہ ڈِنر تہِ، مگر یہِ حلوٕ ہاو چھُ ضروٗری، یہِ ہاو چھُ ییٚمہِ ونٛدٕچ نِشٲنی یو چھُ یہِ حلوٕ۔ امہِ حلوٕ بغٲر نہ چھُ اندان کِہیٖنۍ۔ نو ژٕ چھُکھ دپان مےٚ کھۄفتنن کرو أسۍ ڈِنر۔ تو وٕنکٮ۪ن حظ چھُ حلوس موٗڈ، وٕنکٮ۪ن چھُ حلوس موٗڈ۔ یوٗت کال نہٕ حلوٕ کھٮ۪مو، تیوٗت کال چھِ تۭر کھسان۔ ییٚلہِ حلوٕ چھِ کھٮ۪وان، تو پتہٕ چھُ گرمی کھسان۔ تو سُہ مزٕ ہاو چھُ پتہٕ یِوان۔ تو اتہِ چھِ یِوان نِندٕر شونٛٹھ ہِش۔ تو نتہٕ کتہِ یی مےٚ نِندٕر، مےٚ ہاو چھے نہ تۭر کھسان۔ اتہِ چھِ یِوان، ییٚلہِ حلوٕ رژھا چھِ کھٮ۪وان، نِندرِ زۄلہ چھِ لگاوان، اتہِ چھِ نِندٕر یِوان۔ نو ییٚلہِ نہٕ حلوے آسہِ کھیوٚمُت، پتہٕ کتہِ یی نِندٕر؟ اچھا، ژٕ وَن تہٕ مےٚ، نیر گژھکھا ژٕ وۄنۍ بازر کِنہٕ کِہیٖنۍ نہٕ؟ تَلو نیر اَن وۄنۍ یِم گازرِ، ییٚتہِ ناو کِہیٖنۍ اَسہِ۔ ہتو گوٚبریا، وۄنۍ ییٚلہِ ژےٚ یوٗتاہ چھُ ییٚمہِ حلوُک شوق گوٚمُت، وَلو کینٛہہ ناو چھُ پرواے، وَلو بہٕ ہاو کرے أمِس ماجہِ چانہِ سۭتۍ تہِ کَتھ ہو۔ وَلو وٕچھو یہِ تہِ کیٛاہ وَنہِ، بیٚیہِ کرٕ بہٕ أمِس بیٚنہِ چانہِ سۭتۍ تہِ کَتھ۔ وٕچھو اگر یِمو مون، تیٚلہِ گژھٕ بہٕ ییٚتٮ۪ن دُکانَس تام۔ اَدٕ اورٕ چھےٚ کَمٕے شیٖن پٮ۪وان وٕنکٮ۪ن تہٕ کَمٕے چھےٚ پیوٚمُت۔ اورٕ چھُ آز ماینس، ماینسو چھُ آز چلان، یہِ حظ چھُ خوشی ہٕنٛز کَتھ، یَتھ پیوٚو شیٖن، یَتھ ناو اوس پٮ۪ونٕے۔ یور آیو کَم ٹوٗرِسٹ، کیٛاہ گوٚژھ یِمن چھُ کِرایَن پٮ۪ٹھ وۄنۍ یِم مکان دِیِنۍ، یِم ہوٹل ووٹل۔ اَمے موٗجوٗب اوسے بہٕ دَپان، مہ کر یہِ ٹایم ضایع، نیر گژھ دِ یِمن ہوٹل۔ برابر ہیٚزٮ۪کھ رۄپیَس 10-10 ساس راتَس، یُتھ نہٕ تَمہِ علاوٕ مانہِ ہٮ۪کھ۔ وَلہٕ بہٕ تہِ ہا وٕچھو یِم کیٛاہ وَنن تہٕ بہٕ ہا وَنَے تیٚلہِ یہِ سوٗج ووٗج۔ اوہا مولا، نیر ژٕ، بہٕ ہاو گژھے ہوٹلس پٮ۪ٹھ۔ آز حظ چھِ یِوان یِم کسٹمر واریاہ، تو دُنہِکۍ کسٹمر یِوان۔ اللہ تعالیٰ نہ چھُ کٲنٛسہِ تھاوان ہُہ، سُہ حظ چھُ پرٛٮ۪تھ کٲنٛسہِ سوزان وۄنۍ۔ وٕچھ تہٕ، شیٖنٕے اوس نہٕ پٮ۪وان یَتھ گُلمرگہِ، سانہِ نہ اوس کٕہٕنۍ یِوان یور۔ ٲخٕر تہِ وٕچھ، آیہِ یور کسٹمر اَسہِ۔ تو بہٕ اوسُس رۄبَس منٛگان یُتُے، بہٕ اوسُس دَپان، "رۄبا شیٖن، رۄبا شیٖن۔" اہنہٕ، ییٚلہِ نہٕ کُنہِ اَندٕ اوس کارٕے پَکان، کارٕے اوس گوٚمُت بِہِتھ، زَن اوس گُلمرگہِ تو یَتھ اوس ووٚتھمُت ہۄچھرو اوسُس ووٚتھمُت ہۄچھر۔ تو ییٚلہِ شیٖن پیوٚو، تو زَنو آیہِ مےٚ نٔو زِندگی۔ اوہو نیر ژٕ، گوٚو ژٕ مولا بازر۔ بہٕ ہاو گژھٕ یہِ کیٛاہ یَتھ کارخانَس پٮ۪ٹھ، بہٕ ہا دِمَے یِمَن یہِ ہوٹل ووٹل۔ تَتہِ حظ چھُ مےٚ آلریڈی تھوٚمُت مینیجر، تو وۄنۍ پانہٕ تہِ چھِ نظر آسان دِنۍ مول۔ تو گوٚبریا، نیر تیٚلہِ، کر تیٚلہِ جلدی۔ وَلو اگر یِمو بنووُے بنووُے نہ کینٛہہ، تیٚلہِ سوزناوے بہٕ توٚتُے۔ نیر گوٚو جلدی، پتہٕ ژلن تِم کسٹمر۔ نیر جلدی۔ ہتے میانہِ جانے منا، تَے بہٕ ہاے گژھے بازر تامتھ۔ تَے مےٚ ہاے چھُ اَنُن یِم گازرِ وازرِ ہاے۔ تَے ییٚمِس نیٚچوِس ہے گوٚو ما شوق گازرِ حلوٕ کھٮ۪نس۔ ژٕ وَن تہٕ مےٚ بیگمہِ، ژےٚ ما چھُے اورٕ کینٛہہ اَنُن؟ اگرے بیگمہِ ژےٚ کینٛہہ آسی اَنُن، ژٕ وَن مےٚ، تیٚلے درٛاوُس بہٕ وٕنکٮ۪ن بازر۔ اہنہِ، یے چونُے چھُ سورُے ییٚتہِ۔ تَلے ژٕ وَن مےٚ، ژےٚ کیٛاہ چھُے اَنُن اورٕ؟ تَے یَتھ چھُنہ ییٚکیٛاہ شیٖن پٮ۪وان نیٚبٕرۍ کِنۍ۔ مےٚ دوٚپ ییٚتٮ۪ن کھیٚیَکھ پھوٚلہ پھوٚلہ۔ وۄنۍ کیٛاہ حظ چھُے اَنُن، وۄنۍ کیٛاہ حظ چھُے اَنُن بیگمہِ؟ ہتو تیٚلہِ کیٛاہ ہو کَرَکھ؟ اَنٮ۪کھ نو مِنت تھایکھو میٲنِس تَلپٔتِس۔ نو مَس مۄکلیوٕے تالہِ ژٔلِتھ نیٖرِتھ۔ وۄنۍ ژَلہِ نہٕ یِم دارِ والہِ تہِ نیٖرِتھ تہٕ نیرَکھ ییٚمہِ عالمہٕ، ییٚمہِ دُنیا نیرَکھ۔ اہن، مےٚ کرناو توتہِ شٲہی یَتھ دُنیاہَس منٛز۔ کیٛاہ گوس؟ نو، تیٚلہِ کیٛاہ کَرِ؟ تھایَکھ میٛٲنِس تَلپَتِس تھایَکھ مِنَت۔ نو، نیر اَن وۄنۍ یِمو پانَس گژھی تَتٮ۪ن خۄش تہٕ أنۍزِ۔ مگر ژھانٛڈوٕے اَتھو ناو ییٖزِ۔ یُتھ نو یورٕ یِکھ، بہٕ ہاو تھاوَے ییٚتٮ۪ن شرٛاکھ، پَتہٕ ہاو تھاوَے بہٕ پھَش دِتھ، بہٕ ہاو ژَٹَے یِم اَتھٕ زٕ اگر نہٕ اورٕ اوٚنُتھ کینٛہہ۔ اَصٕل پَہمَتھ أنۍزِ چیٖز 10 13 اورٕ۔ ہتاے میانہِ بیگمہِ، چیٖز 10 13 کیٛاہ گٔے؟ تۄہہِ بہٕ اَنہٕ مارکیٹہٕ یور چانہِ موٗجوٗب۔ تۄہہِ مے پنٕنۍ بیگم چھکھ ژٕ۔ اہنہِ ژٕ وَن کیٛاہ چھُے اَنُن، تۄہہِ سورُے اَنن بہٕ یوٗرۍ چانٮ۪ن قدمن تلے تھاوٕ بہٕ سورُے۔ پننہِ بیگمہِ ہِنٛدِ خٲطرٕ ہٮ۪کہٕ نہ بہٕ ییٖژ ہن کٔرِتھ، تلے وَن۔ اہنہِ، اَسہِ چھُ ہمیشہِ تُجمٕژ سختی ژےٚ تہٕ مےٚ۔ مگر وۄنۍ نہ دِمے ژےٚ بہٕ یہِ سختی تُلنہٕ میانہِ بیگمہِ۔ مےٚ حظ چھُ ژےٚ پٮ۪ٹھ یہِ زُو کرُن قۄربان۔ ژٕ دِتھ مےٚ شرٛاکہِ ہُنٛد دَب تہِ دٲرِتھ ہِڑ وٲلِس۔ مےٚ نہ حظ چھُے ٹینشن لگے وۄنۍ دِتھ۔ ہتو تھاو تما پٔر پٔر کرُن۔ مےٚ چھُنہٕ یِوان سمجھٕے ژےٚ کپٲرۍ چھُے آز یہِ ماے تہٕ محبت میون پھیریومُت یوٗتاہ۔ خبر ژےٚ ما چھُتھ صُبحٲے صُبحٲے کٲنٛسہِ بُتھ وُتھ وُچھمُت، اَوَے چھُکھ یِم کَتھٕ وَنان۔ تو وَنٮ۪کھ وٕنکٮ۪ن 5 10 مِنٹَن، پَتہٕ پھَلناوہَم چونٛچہٕ۔ تو نیر تو وۄنۍ ییٚتٮ۪ن، تھَو وۄنۍ ٹٔر وَنٕنۍ۔ اَسہِ آو پَتہٕے، زَن ناو زانتھٕے بہٕ تِتھ پٲٹھۍ چھُکھ وَنان۔ نیر وۄنۍ، وۄنۍ أنۍزِ اورَے کینٛہہ یہِ ما پانَس خۄش گژھِ۔ تۄہہِ اوہاے وَلَے باے نیرَے، تُلہِ کَرِ ژٕ کٲم، کیٛاہ چھُے ژےٚ کَرُن؟ اَہنہِ ژےٚ کَرٕے دِژٕتھ مےٚ مُجرٲیی، تۄہہِ زَنانو نَے دِژوٕ زٕہٕنۍ مُجرٲیی۔ یِم مۄہنی بٕڑے، یِمَن ژوٚل تالَن مَس نیٖرِتھ، مگر مُجرٲیی دِژوٕ نہٕ تۄہہِ یِمَن زٕہٕنۍ تہِ۔ تُلہِ بیٚہہ ژٕے باے نیرَے، بیٚہہ۔ ہتو میانہِ خۄدایا رحم رحم۔ تو ژۄپٲرۍ چھُ ماینس ڈگری منٛز۔ تو شیٖن چھُ پیوٚمُت، واریاہ شیٖن چھُ پیوٚمُت۔ نو یورٕ نے چھُ اکھ دُکاندار کُنہِ جایہِ یَلہٕ نوٚن۔ مےٚ باسان یِمن چھُ سہلاب کھوٚتمُت شیٖنہٕ سۭتۍ۔ نو کم شیٖن چھےٚ پیوٚمُت۔ تو چھو کانٛہہ تو؟ ہتو چھو کانٛہہ؟ نو یورٕ چھُ نظرے گژھان کانٛہہ، نہ چھُ اورٕ آلوٕے کران۔ مےٚ باسان وَلہٕ بہٕ دِمے برونٛٹھ پہمتھ نظر، آسہِ ما کانٛہہ برونٛٹھ کُن۔ تو میانہِ خۄدایا، شیٖن کوٗتاہ لوگُن۔ نو مےٚ باسان بہٕ گژھٕ یورے وَتہِ منٛز بنٛد۔ مےٚ باسان مےٚ دِیَن نہٕ گرٕ تامَتھ تہِ واتنہٕ، تیوٗت لوگُن شیٖن۔ أمِس میٲنِس گوٚبرِس چھُ کھیوٚن گازرِ حلوٕ، ترٛٹہِ حلوٕ چھُس کھیوٚن۔ أمِس روٗز نہٕ أمِس مٲلۍ سٕنٛز ہُہ، یہِ بٕڈیومُت، یہِ کِتھ کٔنۍ پَکہِ پَتہٕ شیٖنہٕ مٔنٛزۍ۔ تو کم شیٖن لوگ نہ، مےٚ باسان مےٚ گژھِ حرکت آز یورے۔ أتھۍ آوُس بہٕ کوٹ پتلون لٲگِتھ، دندن تہِ ؤژھ تھتھراے۔ مےٚ باسان آز پیٚمہٕ بہٕ یورے، آز شیہلہٕ بہٕ یورے۔ میانہِ زنانہِ تہِ روزِ ارمانے۔